اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Today our topic is subtraction for class first. ٹاٹھیو بچو، سٲنِس ٹاپِکس چھُ ناو سبٹریکشن۔ سبٹریکشن سۭتۍ چھِ کم گژھان۔ أسۍ یِتھ کٔنۍ 9، اَتھ کَرو أسۍ سبٹریکٹ 2۔ سبٹریکٹ گوٚو ماینس کَرُن، ییٚمہِ سۭتۍ کم گژھان۔ سبٹریکٹ کَرو 2، تَتہِ وٕچھو کیٛاہ نیرِ۔ أسۍ بَناوو 9 ایپلز، 1، 2، 3، 4، 5، 6، 7، 8، 9۔ اَتھ کَرو أسۍ سبٹریکٹ 2، یعنی کہِ 2 کَروس، ژَٹوس، کم کَروس۔ یِم 2 یِم ژٔٹِس، أسۍ وٕچھو اَتہِ کوٗتاہ روٗد۔ 1، 2، 3، 4، 5، 6، 7۔ تَتہِ روٗدۍ 7۔ سبٹریکٹ کرنہٕ سۭتۍ چھِ کُنہِ چیٖزَس کم گژھان۔ 9 ایپلز ٲسۍ اَسہِ، زٕ کھیٚیِس، تَتہِ روٗدۍ 7 ایپلز۔ یِتھَے کٔنۍ 8 سبٹریکٹ 3، 3 کَروس ماینس، وٕچھو تَتہِ کیٛاہ نیرِ۔ 1، 2، 3، 4، 5، 6، 7، 8۔ 8 لٔکیٖر دِژ اَسہِ، اَتھ ژَٹو أسۍ ترٛےٚ لٔکیٖر۔ 1، 2، 3، أکہِ یِم ترٛےٚ ژَچَس، تَتہِ کٔژ روٗدۍ؟ 1، 2، 3، 4، 5۔ تَتہِ روٗدۍ 5، لیکھوس 5 یَتَس۔ أسۍ لیکھو 6، اَتھ کَرو أسۍ سبٹریکٹ 3، اَتہِ وٕچھو اَتہِ کوٗتاہ نیرٮ۪س۔ أسۍ بَناوو کینٛہہ تہِ سٔرکَل، 6 بَنووس 1، 2، 3، 4، 5، 6۔ اَسہِ بَنٲے 6 سٔرکَلٕز، 1، 2، 3، 4، 5، 6۔ 3 کَروس کَٹ، 1، 2، 3، یِم نِموس ترٛےٚ کَٹ کٔرِتھ، تَتہِ کٔژ روٗدۍ؟ 1، 2، 3۔ یِتھ کٔنۍ لیوٗکھ اَسہِ ییٚتنَس 3۔ سبٹریکٹ کرنہٕ سۭتۍ چھِ گژھان کم۔ سبٹریکٹ گوٚو ماینس کَرُن۔ خدا حافظ۔